أمِس پوڑی نہٕ اَکٲے بَلاے، سُہ گوٚو قبض۔ کیٛازِ کہِ یہِ چھِ وَنان تہٕ وَنان۔ میں کر کے دکھاؤں گی۔ نٲرٕے سواگت، welcome, ہونِنگ چھُسے ییٚتھۍ چینلن منٛز۔ از وٕچھو بیٚیہِ کینٛہہ توٚتمہٕ، یِم ہُشار ٲسِتھ تہِ بے ہوش چھِ آسان۔ بوزِو تیٚلہِ ییٚمۍ سُنٛد۔ جتنا ظلم انڈیا نے کیا ہے، اس سے زیادہ ظلم NC نے کیا ہے۔ وارٕ وارٕ وَنی، مےٚ چھُ پتہ سے چھُ ڈِو بوتلہِ ہُنٛد ٹھانٛڈ ۂٹِس پٮ۪ٹھ پھٔسِتھ۔ گۄڈٕ چھُسے ہاوان پانس کُن، پتہٕ چھُسے ہاوان انڈیاہس کُن۔ اَسہِ چھُنہٕ سمجھ یِوان سے چھا ظُلُم کوٚرمُت کِنہٕ انڈیاہن۔ بوزناوی تیٚلہِ برونٛہہ کُن۔ اس سے اور زیادہ PDP نے کیا ہے۔ گۄڈٕ کر تہٕ اتھ آوازِ کینٛہہ، اگر شِنس منٛز دِیَکھ کرٛٮ۪کہٕ، رانٛٹس وسہِ نہٕ گۄپھِ منٛز بۄنٕے۔ مہربٲنی کٔرِتھ کر تہٕ سیوٚد کتھ، زن چھے ہے ۂٹِس کھکھٕر دِژمٕژ۔ اب اور ایک آ رہا ہے، انڈر 19 ٹیم BJP کی، اپنی پارٹی۔ نرِ یہِ ترٛٲیہُن أتھی، یہِ کری نہٕ سیوٚد کتھ کینٛہہ۔ أمۍ چھِ زن 50 کوینٹل چٔمٕتۍ۔ نرِ ییٚمِس مُتعلق چھم اکٲے کتھ ونٕنۍ۔ سے وٕچھِ، یہِ چھُ سیوٚد پھلہٕ کٹھ باسان، کلہٕ بۄن کُن رٔٹِتھ زن لاری وٕنۍ ٹھۄلہِ۔ اگر أمۍ زیوٗن، یہِ دی کٹہٕ سٕنٛدۍ پٲٹھۍ پونٛسن لٮ۪و۔ وۄنۍ وٕچھو سُہ نفر یُس ریڈیوس پٮ۪ٹھ مُسلہٕ دوہُک اعلان کرنس لگہِ ہا۔ بہٕ کیٛاہ سا چھُس رفیع آباد، لاسر ڈُنڈوٗسا، مےٚ چھُ یِوان ہلکہٕ ڈُنڈوٗسا چھُ یِوان مےٚ۔ پہاڑ ٲسۍ أنٛدرۍ کِنۍ جمیمٕتۍ، دوا پھوٚل اکھ نِیِو مےٚ نِش، رٮ۪تس رُکن نہٕ مُسلٕے۔ اچھا، وۄنۍ بوزی برونٛہہ کُن۔ سیٖل ویٖل تہِ رٹو، لیٹر پیڈ تہِ رٹو، پتہٕ ہٮ۪کو أسۍ مُلٲزِم لٲگِتھ۔ تمہیں شرم ہے کچھ؟ کچھ شرم حیا ہے؟ اگر سے ہیوٗ وانہٕ موٚنٛڈ کُرسی پٮ۪ٹھ بیوٗٹھ، پتہٕ تہِ چھُ سے یُتُے طاقت، سے ہیٚکہِ خٲلی ٹچن اناگریشن کٔرِتھ۔ بیٚیہِ کینٛہہ ونی؟ یِم چھِ ونان، یی اَسہِ لاگ مُلٲزِم، بیٚیہِ چھِ اَسہِ IAY case, سُہ تہِ دیٛاناو اَسہِ، بنٛڈ چھُ، سکوٗل چھُ۔ سے ما چھُ باسان مےٚ بناوٮ۪ن پرائم منسٹر؟ ییٚمہِ حساب سے کتھ چھُ کران، زن چھُے موشہِ عقلہِ لیومُت۔ ییٚتہِ چھُنہٕ CM مٹہِ ہٮ۪وان، تابحال چھُ سے سۭنٛٹھ، سے کیٛاہ کری؟ سے ما چھُ وعدٕ کوٚرمُت کٲنٛسہِ نوکری ہُنٛد؟ مےٚ کیٛاہ سا چھُ 20 لٔڑکن سۭتۍ کوٚرمُت وعدٕ۔ اگر نہٕ بہٕ تِمن لاگو کِہیٖنۍ، اَسہِ گژھِ تھوڑا گامَس منٛز پرابلم۔ ژٕ نٕے تیٚلہِ تاوَن پانس، یِمے 20 کھٮ۪ناونے سے توٚت توٚت گُہہ۔ گۄڈٕ چھُ مےٚ باسان تِمن تہِ آسہِ موشہِ عقلہِ لیومُت۔ بیٚیہِ ما تُہُنٛد کینٛہہ مُطالبہٕ؟ وۄنۍ مےٚ دِیِو سا الگ سیکیورٹی۔ بیٚیہِ کیٛاہ سا چھُ مےٚ یہِ سکارپیو بلیرو گٲڑۍ اکھ ضوٚرَتھ۔ یہ کیا ہے؟ یہ لونڈا اپنے آپ کنٹرول ہو رہا ہے اور یہ بھوسڑی کا بھی ہوا میں اڑ رہا ہے۔ تم پاگل ہے کیا؟ اگر مےٚ تام آسہِ ہا، بہٕ کرہاے سے اکھ ٹٲرٕ وول ریڈ الاٹ۔ دیو ہمساین گژھِ ہاکھ لبن کھسِتھ، اتھ موشہِ عقلہِ لگہِ ہی دۄد ژیٹھ۔ نرے وۄنہِ گٔے مرژٕوانٛگن بیول، کیازِ کہِ یہِ تہِ چھِنہٕ مرژٕوانٛگنٕکۍ پٲٹھۍ تیوٗت کال ونان کینٛہہ، یوٗت کال نہٕ مرژٕوانٛگُن کھولہون۔ یُتھُے مرژٕوانٛگُن چھِ کھولان، پتہٕ چھُ سُہ تِپشہِ تُلان۔ سے چھُنہ بیٚہوان، بوزی تیٚلہِ۔ میں کر کے دکھاؤں گی، بولوں گی نہیں، کر کے دکھاؤں گی۔ یہِ گٔے زنانن ہٕنٛز کٹپا۔ یہِ چھِ یژھان سٲری گژھن مےٚ پتہٕ روزٕنۍ، یہِ کری تہٕ کیٛاہ کری؟ نرے أسہِ ؤنِو تُہۍ کٔرِو کیٛاہ ٲخٕر؟ ہوتا ہے، میں آج یہ بولوں گی، میں لوگوں کے لیے یہ کروں گی، وہ کروں گی، کل کچھ نہیں کر سکوں، اس لیے میں بولتی ہوں، میں بولوں گی نہیں، کر کے دکھاؤں گی بس۔ کون ہیں یہ لوگ؟ کہاں سے آتے ہیں یہ؟ مُزٕ کھۄر ماسک دِتھ کھولہٕ سے وۄنہِ زہر۔ توتہِ وَنی سے کیٛاہ کری؟ کے لیے لوگوں کی خدمت، گھر گھر جاؤں گی، کے لیے لوگوں کی خدمت، گھر گھر جاؤں گی۔ مےٚ چھُ باسان سے کرناونے لوٗکھ نُنہٕ گرٕ گرٕے۔ بیٚیہِ ما چھُ کینٛہہ وَنُن؟ دیکھوں گی کس کو کیا پرابلم ہے، وہ سالو کروں گی۔ میں بولوں گی نہیں، کر کے دکھاؤں۔ انگریزی کیٛاہ چھُ سے کران؟ یہِ پرابلم تہٕ سالو چھِ سانہِ گبہِ اکھ أکِس تام ونان۔ بیٚیہِ ما چھُ کینٛہہ ونُن؟ میں نے پہلے ہی بولا نا، میں بولوں گی نہیں، کر کے دکھاؤں گی۔ کر، میرے کو جانتا نہیں ہے۔ أمِس پوڑی نہٕ اکٲے بلاے، سُہ گوٚو قبض۔ کیازِ کہِ یہِ چھِ ونان تہٕ ونان۔ میں کر کے دکھاؤں گی۔ نرے ویڈیو آو پسند تیٚلہِ کٔرِو لایک، شیئر، بیٚیہِ کٔرِو سپورٹ یتھ چینلہِ یتھ ناو چھُ کٲشُر یوٹیوب۔